السلام علیکم۔ آز بناوو أسۍ پیزا، رُت تہٕ مزٕدار پیزا۔ چھِ أسۍ وِزِ وِزِ کھٮ۪وٲنی تہٕ سارنٕے چھِ یہِ خۄش تہِ کران۔ تہٕ پٔکِو جلدی جلدی، ہاوو تۄہہِ أسۍ کہِ کِتھ کٔنۍ بناوو أسۍ یہِ پیزا۔ پیزا بناونہٕ باپتھ نیوٗ مےٚ گۄڈٕنیتھٕے یہِ بانہٕ، تہٕ یتھ بانس منٛز ترٛاوٕ بہٕ یہِ آبہٕ گِلاس اکھ۔ یِم چھِ 200 ml آب، تہٕ یہِ چھُ مےٚ گۄڈٕنیتھ گرمومُت۔ یہِ چھُ سۄکھہٕ بوٚل آب، نہ زیادٕ توٚت، نہ زیادٕ تُرُن، تہٕ یہِ ترٛاوٕ بہٕ ییٚتھۍ منٛزٕے۔ یتھ منٛز ترٛاوٕ بہٕ بیٚیہِ کھنٛڈٕ چمچہٕ اکھ، یہِ چھُ ترٛاوُن ضروٗری یتھ۔ تہٕ بیٚیہِ چھُ مےٚ یتھ ڈبس منٛز یہِ ییٖسٹ۔ ییٖسٹ گٔے خمبیٖر۔ خمبیٖر سۭتۍ چھُ یہِ پتہٕ ہُنان، ییٚلہِ أسۍ یہِ ڈوہ کرو تیار، ییٚلہِ أسۍ اوٹ کرو تیار۔ تہٕ یُس یہِ ییٖسٹ چھُ یا خمبیٖر یتھ ونو أسۍ، یہِ میلیو تۄہہِ بازرٕ آرام سان پروویشنل سٹورن پٮ۪ٹھ یا ڈپارٹمنٹل سٹورن پٮ۪ٹھ۔ اگر تۄہہِ پُلوامہِ چھُ روزان تہٕ رایل ڈپارٹمنٹل سٹور چھُ گورنمنٹ ڈگری کالج بوائز پُلوامس نِش، تہٕ تتٮ۪ن تہِ میلیو تۄہہِ یہِ خمبیٖر۔ ییٚمہِ منٛز ترٛاوٕ بہٕ یتھ ییٚمہِ ییٖسٹ منٛز اکھ چمچہٕ بوٚڑ ہیوٗ۔ تہٕ یہِ اکھ چمچہٕ ترٛٲیِتھ ییٖسٹ دِمو أسۍ یتھ یِتھ کٔنۍ کھلن کھلن۔ أچھ حظ۔ تہٕ تھاوہون أسۍ یہِ 5-10 مِنٹن یِتھَے کٔنۍ، یوٚت کال یہِ ایٚکٹِو گژھِ۔ یہِ چھُ ییٖسٹ ایٚکٹِو گژھان، یہِ چھُ پتہٕ ہُنان۔ تہٕ یتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ ڈھکنہٕ تہٕ 10 مِنٹن پیارو أسۍ۔ وۄنۍ 10 مِنٹ گٔژھِتھ کرہون أسۍ یہِ چیک۔ وٕچھ حظ، یہِ چھُ گوٚمُت ایٚکٹِو سون یہِ ییٖسٹ۔ وۄنۍ چھُ مےٚ یہِ مٲدٕ کَوٕلۍ اکھ۔ مٲدٕ چھُ مےٚ یتھ کَولہِ منٛز نیوٗمُت الہٕ پلہٕ 200 گرام۔ تہٕ أسۍ ترٛاوو یِم مٲدٕ کپ اوٗرۍ۔ تہٕ مٲدٕ یتھ منٛز ترٛٲوِتھ وۄنۍ رلاوو یہِ تہٕ مانٛڈُن چھُ اَسہِ۔ یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان ژۄچن خٲطرٕ، یِتھَے کٔنۍ مانٛڈو أسۍ یہِ تہِ۔ اگرے تۄہہِ آب باسِوٕ زیادٕ پہم، تُہۍ ہیٚکِو یتھ بیٚیہِ اوٹ ترٛٲوِتھ۔ یتھ چھُ آب تھوڑا زیادَے پہم، أسۍ ترٛاوو یتھ 50 گرام بیٚیہِ۔ أسۍ ترٛاوو وۄنۍ یتھ یہِ ٲٹھ ہٮ۪کھ بیٚیہِ، چھِ 50 گرام اوٹ بیٚیہِ ترٛوو مےٚ یتھ، مطلب کہِ 250 گرام مٲدٕ کوٚر مےٚ یتھ منٛز استعمال۔ وٕچھ حظ، وۄنۍ چھِ یہِ پٔرفیکٹ۔ تہٕ مانٛڈو أسۍ وۄنۍ یہِ صحیح۔ وٕچھِو حظ، اگرے اَسہِ بن یا برٛیڈ آسہِ بناوٕنۍ، تَمہِ خٲطرٕ چھِ أسۍ یِتھَے کٔنۍ یہِ ڈوہ تیار کران، اوٹ تیار کران۔ تہٕ وۄنۍ چھُ یہِ مٲنٛڈِتھ تیار۔ وٕچھ حظ، یِتھ کٔنۍ تھاوون أسۍ یہِ ٲر ہِش بنٲیِتھ یَتھ۔ وۄنۍ چھُ تھاوُن اَسہِ یہِ 1.5 گنٹہٕ ٹُو 2 گنٹہٕ اَسہِ یِتھَے کٔنۍ، یُتھ یہِ تھوڑا بیٚیہِ ایٚکٹِو گژھِ۔ یہِ چھُ پَتہٕ ہُنان۔ تہٕ پٮ۪ٹھٕ تھاوو أسۍ یَتھ ڈھکنہٕ بیٚیہِ تہٕ پیارو أسۍ 1.5 ٹُو 2 گنٹہٕ۔ تہٕ یہِ تُلو أسۍ وۄنۍ یہِ ٹھانٛڈٕ تھوٚد، وٕچھ حظ، یہِ کوٗتاہ چھُ ہُنیومُت۔ یہِ چھُ ڈبل سایز گوٚمُت۔ تہٕ وۄنۍ دِمو أسۍ یَتھ بیٚیہِ مانٛڈ۔ وٕچھ حظ۔ یُس اَسہِ یہِ ییٖسٹ ترٛوو اَسہِ خمبیٖر، اَمہِ سۭتۍ چھُ اَتھ پھۄکھ کھسان تہٕ پیٖزا چھُ بَنان اَتھ اَصٕل۔ یہِ چھُ وۄنۍ سون یہِ ڈوہ تیار تہٕ یَپٲرۍ چھُ مےٚ نیوٗمُت یہِ پلیٹ۔ پلیٹ چھُ، یہِ چھُ پیٖزا بَناونہٕ خٲطرٕ یہِ پلیٹ یِوان، یہِ چھُ بازرٕ مےٚ اوٚنمُت تہٕ یَتھ منٛز چھُ واریاہ اَصٕل پیٖزا بَنان۔ تہٕ بہٕ کیٛاہ کَرٕ یَتھ، بہٕ ترٛاوٕ یَتھ تھوڑا سا ٲٹھ پھٮ۪کھ تہٕ یہِ ٲٹھ پھٮ۪کھ پھٔہلاو بہٕ۔ یہِ چھُس بہٕ مَتھان اَتھ، تِکیٛازِ پَتہٕ چھُنہٕ یہِ پیٖزا لٲرِتھ گژھان یَتھ کینٛہہ۔ تہٕ یَپٲرۍ اَنہٕ بہٕ وۄنۍ یہِ اوٹ تہٕ یہِ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ تہٕ یہِ پھٔہلاوو أسۍ وۄنۍ۔ تھاوٕ بہٕ یِم اَنٛد ہیوٚر کُن یِتھ کٔنۍ کھٲلِتھ اوٚنٛگجو سۭتی۔ وٕچھ حظ، وٕچھِو حظ، یہِ چھُ وۄنۍ تیار۔ اَمہِ پَتہٕ اوٚن مےٚ یہِ کانٛٹہٕ، کانٛٹہٕ سۭتۍ کَرٕ بہٕ یَتھ یِتھ کٔنۍ گٔدۍ ہی منٛزٕ باگ، تِکیٛازِ اَتھ چھُنہٕ پَتہٕ پھۄکھ کھسان کینٛہہ۔ اگر اَتھ پھۄکھ کھوٚت تہٕ پیٖزا گژھِ اَسہِ خراب۔ یوٚتامَتھ چھُ اَسہِ یہِ تیار تہٕ وۄنۍ کَرو أسۍ یَتھ فِلِنٛگ۔ فِلِنٛگ کَرو أسۍ یِمو چیٖزو سۭتۍ۔ مےٚ چھِ یہِ چیٖز، یہِ چھِ پیٖزا بلینڈ موزریلا چیٖز۔ یہِ میلیو تۄہہِ ڈپارٹمنٹل سٹورن منٛز کُنہِ تہِ جایہِ۔ اگر تُہۍ پُلوامہِ چھِو روزان تہٕ یُس مےٚ ووٚن رایل ڈپارٹمنٹل سٹور، تَتٮ۪ن بَنہِ یہِ۔ بیٚیہِ چھُ مےٚ یہِ سویٖٹ کارن، تہٕ تِکیٛازِ بہٕ چھُس بَناوان یہِ کارن پیٖزا، بیٚیہِ ترٛاوٕ بہٕ اَتھ چیٖز تہِ تہٕ یہِ ترٛاوٕ بہٕ اَتھ أتھۍ سۭتی۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ پیٖزا ساس۔ پیٖزا ساس تہِ میلیو تۄہہِ ڈپارٹمنٹل سٹورن منٛزٕے۔ تہٕ بیٚیہِ چھِ مےٚ یہِ چِکن تہِ نیُک نیُک کٔرِتھ، تہٕ یہِ چھُ مےٚ گۄڈٕنیتھٕے تھوٚومُت تیار کٔرِتھ۔ تہٕ یہِ اوس مےٚ فرجس منٛز تھوٚومُت، تہٕ یہِ تہِ کَرٕ بہٕ اَتھ منٛز استعمال۔ تہٕ بیٚیہِ چھِ مےٚ یِم زٕ مسالہٕ، یَتھ منٛز زَن وَنان چھِ أسۍ چِلی فلیکس، یِم زَن مرژٕوانٛگن بیول چھُ آسان، تہٕ بیٚیہِ چھِ یہِ اوریگانو۔ اوریگانو چھِ پیٖزاہَس منٛز ضروٗر استعمال گژھان۔ یِم چھِ 5-5 رۄپیَن یِوان پیکٹ، یِم تہِ بَننو تۄہہِ ڈپارٹمنٹل سٹورن منٛزٕے۔ یِمو چیٖزو سۭتۍ کَرو أسۍ یَتھ پیٖزاہَس فِلِنٛگ۔ گۄڈٕنیتھٕے ترٛاوٕ بہٕ یَتھ یہِ پیٖزا ساس تہٕ یہِ مَتھٕ بہٕ یَتھ یِتھ کٔنۍ۔ وٕچھ حظ، 2 چمچہٕ مَتھوس۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ پیٖزاہَس یہِ چیٖز، موزریلا چیٖز پٮ۪ٹھٕ چھٔکرٲوِتھ۔ تو چیٖز ترٛاوو أسۍ ہنا زیادَے پَہم۔ پیٖزا چھُ چیٖز آسان مین آیٹم۔ اَمہِ پَتہٕ ژوٚٹ مےٚ یہِ سویٖٹ کارن یَتھ بانَس منٛز تہٕ یَتھ ترٛاوو أسۍ یِم کارن پٮ۪ٹھٕ یِتھ کٔنۍ۔ آہا ہا۔ بیٚیہِ چھُ مےٚ یہِ چِکن تہِ تہٕ یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ أسۍ ہٮ۪کو یہِ اَمہِ بغٲر تہِ بَنٲیِتھ۔ تہٕ ییٚمہِ سۭتۍ چھُ یہِ نان ویج بَنان تہٕ أسۍ ہٮ۪کو یہِ ویج بَنٲیِتھ یِتھَے کٔنۍ۔ مےٚ چھُ چِکن گژھان خۄش تہٕ چِکن ترٛاوو أسۍ۔ أسۍ ہٮ۪کو یَتھ پَنٕنۍ فیورِٹ سٹفنگ استعمال کٔرِتھ، جیسے کیپسِکم چھُ، گَنٛڈٕ چھُ، ہٮ۪کو ترٛٲیِتھ، مگر شُرٮ۪ن چھُنہٕ مےٚ سُہ گَنٛڈٕ وَنٛڈٕ خۄش گژھان کِہیٖنۍ، اس لیے بَناوٕ بہٕ یہِ چِکنَس سۭتی۔ چِکن ترٛاوٕ بہٕ تھوڑا سا ایکسٹرٛاہٕے۔ تہٕ وۄنۍ چِکن ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ وۄنۍ یہِ بیٚیہِ یہِ چیٖز۔ یَتھ ترٛاوٕ بہٕ وۄنۍ یِم چِلی فلیکس، یہِ مرژٕوانٛگن بیول، کمٕے پہم ترٛاوس۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ آریگانو تھوڑا سا مسالہٕ، کمٕے أڑہن تھاوس ییٚتی، لگہِ اَسہِ پتہٕ۔ تہٕ وۄنۍ کرو أسۍ یہِ بیک مایکروویو اوونس منٛز۔ یہِ چھِ مےٚ اموٗل تھٔنۍ تہٕ ییٚمہِ برشہِ سۭتۍ متھٕ بہٕ کہِ یِمن سایڈن یہِ تھٔنۍ، ییٚمہِ سۭتۍ چھِ یِم سایڈ پتہٕ اصل پٲٹھۍ یِوان۔ سٲرسٕے متھوس ژۄپٲرۍ۔ یپٲرۍ تھوٚو مےٚ مایکروویو پری ہیٖٹ کرنہٕ باپتھ۔ تہٕ یہِ چھُ اَسہِ پری ہیٖٹ کرُن۔ یہِ چھُ مےٚ أکہِ ٹایمر تھوٚومُت یَتھ، 2 مِنٹ تہٕ 20 سیکنڈ۔ 2 مِنٹ 20 سیکنڈ گٔژھِتھ ییٚلہِ پری ہیٖٹ گژھِ تہٕ تَمہِ پتہٕ ترٛاوو أسۍ یَتھ منٛز یہِ پیٖزا سون۔ مایکروویو پری ہیٖٹ گٔژھِتھ کھولہٕ بہٕ یہِ، تھاوہون یہِ پیٖزا وۄنۍ أسۍ ییٚتھۍ منٛز، وٕچھ حظ۔ تہٕ دروازٕ کرو أسۍ بیٚیہِ بنٛد۔ تہٕ یورٕ تھاوٕ بہٕ وۄنۍ ٹایمر سیٹ کٔرِتھ۔ ٹایم تھاوٕ بہٕ یَتھ 320 ڈگری سیلسیس۔ تہٕ 10 مِنٹن کرہون أسۍ یہِ تیار۔ 10 مِنٹ گٔژھِتھ کرن بہٕ وۄنۍ یہِ سٹارٹ۔ تہٕ وۄنۍ گژھِ اَسہِ سون پیٖزا تیار۔ وٕچھ حظ، 6:32 سیکنڈ گٔے تہٕ تُہۍ چھِو وٕچھان یَتھ ہیوٚتُن پھۄکھ ہیوٗ کھسُن تہٕ چیٖز تہِ چھِ میلٹ گژھان۔ یِتھ کٔنۍ تۄہہِ مےٚ ووٚن، بہٕ چھُس بناوان یہِ مایکروویو اوونَس منٛز، تُہۍ ہیٚکِو یہِ تایہِ منٛز تہِ بنٲیِتھ۔ واریاہ سہل تہٕ آسان۔ اَمہِ برٛونٛہہ چھُ مےٚ اکھ پیٖزا ہومُت، سُہ چھُ مےٚ تایہِ منٛز بنومُت۔ تہٕ اگر نہٕ تۄہہِ مایکروویو آسِوٕ، تُہۍ ہیٚکِو اَصٕل پٲٹھۍ تایہِ منٛز بنٲیِتھ۔ تہٕ بٹ پروسیس چھِ یِہوٚے۔ کاوُنٹ ڈاوُن گوٚو اَسہِ شروٗع۔ 7، 6، 5، 4، 3، 2 تہٕ 1۔ وٕچھ حظ، وۄنۍ کھولو أسۍ دروازٕ۔ آہا ہا ہا، ماشاء اللہ، وٕچھ حظ، سون پیٖزا چھُ تیار۔ وٕچھ حظ، کیُتھ چھُ یہِ آمُت تہٕ پٮ۪ٹھٕ چھِ چیٖز تہِ میلٹ گٔمٕژ تہٕ باقٕے چیٖز تہِ چھِ تیار گٔمٕتۍ۔ آہا ہا، شُکُر رۄبَس کُن۔ وۄنۍ کَڑو أسۍ ییٚمہِ منٛز یہِ نٮ۪بر کُن۔ اوونہٕ منٛز نٮ۪بر کٔڑِتھ چھُ مےٚ یہِ پلیٹ تہٕ یہِ پھِرن بہٕ وۄنۍ ییٚتھۍ پلیٹس منٛز گۄڈٕنٮ۪تھ۔ پلیٹس منٛز پھِرِتھ چھُ مےٚ وۄنۍ یہِ پیٖزا کٹر۔ یہِ پیٖزا کٹر یُس زن چھُ، اتھ کرٕ بہٕ یِتھ کٔنۍ منٛزٕ باگ۔ یہِ چھُ نرم۔ منٛزٕ باگ کروس یورٕ بیٚیہِ تہِ۔ یورٕ کرہوس ٹرٛاینٛگیوٗلر پیٖسز۔ یورٕ تہِ۔ وٕچھ حظ۔ وٕچھ حظ، وۄنۍ ہاوو بہٕ تۄہہِ یہِ تھوڑا تھوٚد تُلِتھ۔ ماشاء اللہ، وٕچھ حظ، کیُتھ چھُ یہِ زبردست بنیومُت۔ آہا ہا ہا۔ وۄنۍ ترٛاوو پٮ۪ٹھٕ یَتھ یہِ آریگانو تھوڑا تھوڑا بیٚیہِ۔ ترٛاوہوس یِم چِلی فلیکس پٮ۪ٹھٕ۔ بیٚیہِ چھُ مےٚ یہِ ٹومیٹو ساس تہٕ أتھۍ سۭتی کرو أسۍ یہِ ڈِپ تہٕ کرہون أسۍ ٹیسٹ۔ تہٕ وۄنۍ کرہون أسۍ سون پیٖزا یہِ ٹیسٹ، أسۍ وٕچھون کیُتھ چھُ گوٚمُت۔ واریاہ مَزٕدار، وٕچھ حظ۔ اَمِچ چیٖز تہِ چھِ میلٹ گٔمٕژ، واریاہ زبردست، واریاہ ٹیسٹی۔ واریاہ مَزٕدار۔ وۄمید چھِ زِ تۄہہِ ییٖوٕ یہِ أزیُک پیٖزا ضروٗر پسنٛد۔ تُہۍ تہِ بنٲیِو، بیٚیہِ کھیٛانٲیِوکھ سٲری۔ تہٕ اِنشاءاللہ سَمکھو بیٚیہِ کینٛژھن نَیَن مَزٕدار ریسِپیَن سۭتۍ۔ تیُت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔